حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم آو سانہِ محبوب، دوٚپُن، یہِ ملک ہا چھُ یعنی دٔریاوس منٛز سرٛان ہنا کران۔ کیٛاہ چھُ کران؟ آ، بِلکُل، یِتھَے پٲٹھۍ لیکھان، دَپان، وہ فرشتہ پانی میں ایک غوطہ کر، یعنی ڈُبکی لگا کر اپنے پر جاتا ہے۔ اَمہِ پتہٕ چھُ یہِ پر کران، ییٚلہِ ڈُبہِ آبس منٛز دِوان، پتہٕ چھُ ہیوٚر کھسان تہٕ پتہٕ چھُ پننٮ۪ن پرن تٔمِس دِوان۔ مگر ییٚلہِ میون اُمتی کیٛاہ چھُ پران؟ اکھ درود۔ أمِس کۭژاہ نَے چھِ، تِم چھِ بے شُمار۔ مگر یہِ چھُ زٕے پر پھہلاوان، مشرق و مغربس چھُ یِمن دۄن پرن ہُنٛد سارے کلام۔ دَپان، اَمہِ پتہٕ ییٚلہِ میون اُمتی وۄنۍ درود پرِ، تُہۍ چھِو دٔریاوَن منٛز وَسان، تُہۍ چھِو ڈُنجا ماران، آبہٕ یعنی سرٛان ہنا کران، اَمہِ پتہٕ چھُ ڈُنجا مٲرِتھ اَمہِ آبہٕ منٛز نٮ۪بر کھسان تہٕ پتہٕ چھُ دٕنان پانس دِوان۔ اہن حظ، سانہِ محبوب صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُن، ییٚلہِ یہِ پننٮ۪ن پرن دٕنن چھُ دِوان، یِمو پرو پٮ۪ٹھ چھِ آبہٕ قطرٕ پتھر یِوان لاینہٕ۔ اہن حظ، سانہِ محبوب زوز وَنوے، ییٚلہِ یِم آبہٕ قطرٕ پتھر پٮ۪وان پتہٕ کیٛاہ گژھان؟ دوٚپُن، أکِس أکِس قطرس یِم أمۍ سٕنٛدیو پرو پٮ۪ٹھ آبہٕ قطرٕ پتھر پٮ۪وان چھِ ہٮ۪وان، یِمن أکِس أکِس آبہٕ قطرس چھُ پروردگارِ کائنات اکھ اکھ ملک پٲدٕ کران۔ اکھ اکھ ملک چھُ أکِس أکِس آبہٕ قطرس بنان۔ اللہ اکبر۔ اہن حظ، سانہِ محبوب صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُن، ییٚلہِ أمۍ سٕنٛدیو پرو پٮ۪ٹھ آبہٕ قطرہ پیٚیہِ، اکھ اکھ ملک چھُ بنان أمۍ سٕنٛدِس أکِس أکِس آبہٕ قطرس بناوان پروردگارِ کائنات۔ اہن حظ، سانہِ محبوب صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُن، اللہ اکبر، اللہ اکبر۔ دوٚپُن، مگر یُس ہا یہِ درود خوان چھُ، یہِ ہا چھُ درود پران روزان حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ مگر یِم أمِس ملکہٕ سٕنٛدٮ۪ن یِمن آبہٕ قطرن یِم ملک بنے، یِم ہا کرن قیامت کِس صبحس تامتھ أمِس درود خوان سٕنٛدِ خٲطرٕ دعایہِ مغفرت۔ کیٛاہ کرنس؟ وۄنۍ کۭژاہ بہتریٖن عمل چھُ درود خوانی کرٕنۍ حضرت رسول اکرم۔ یِمو پرو پٮ۪ٹھ آبہٕ قطرٕ پٮ۪ن پتہٕ یِم ملک، یِم کۭتیاہ قطرٕ پٮ۪ن مشرق و مغرب چھِ زٕ پر پھہلاوان، آبہٕ قطرٕ کۭتیاہ پٮ۪ن پتہٕ یِمو پرو پٮ۪ٹھ، یِمن پرن چھُ أکِس أکِس قطرس اکھ اکھ ملک بناوان۔ درود خوان سٕنٛدِ خٲطرٕ کٔرِن یِم سٲری ملک دعایہِ مغفرت، دعایہِ استغفار، یوٚتامتھ قیامتُک دۄہ برپا گژھِ، توٚتام آسہِ اَمہِ خٲطرٕ یِم درود خوان سٕنٛدِ خٲطرٕ دعا۔ أمِس ہیوٗ کُس چھُ وۄنۍ؟ زور ہے۔ أمِس ہیوٗ سُکوٗل والا کیُتھ چھُ؟ أمِس ہیوٗ بانصیٖبا کیُتھ کُس چھُ؟ أمِس ہیوٗ باادب کُس چھُ؟ ییٚمِس درود خوان سٕنٛدِ خٲطرٕ ملک دعا کرن در دربارِ ذاتِ پاکِ حضرتِ اللہ۔ سبحان اللہ۔ آز کیٛاہ چھُ؟ جمعہ تہٕ ؤنِو سٲری سبحان اللہ۔ فرمو حضرت علی شیر خدا رضی اللہ تعالیٰ عنہ۔ یِم چھِ مروی روایت کران، فرمو رسول اکرم۔ بہٕ چھُسو تۄہہِ موٚٹۍ موٚٹۍ الفاظ ونان، کانٛہہ مہ دٔپِو نہ، یہِ اوس پتہٕ، یہِ چھُنہ ونان، یہِ اوس واقعہ دَپان، یہِ اوس یِم قصہٕ کہانی ونان، بہٕ چھُس تۄہہِ حدیث ونان۔ مسند الفردوس اندر حدیث مبارک۔ دوٚپُن، إن لله عز وجل وملائكة في الأرض خلقوا من النور لا يهبطون إلا ليلة الجمعة ويوم الجمعة بأيديهم أقلام من ذهب ودوات من فضة وقراطيس من نور لا يكتبون إلا الصلاة على النبي صلى الله تعالى عليه وسلم۔ فرمووُکھ، اللہ تبارک و تعالیٰ ہن چھِ کینٛہہ ملک پٲدٕ کٔرمٕتۍ۔ کیٛاہ چھِ کٔرمٕتۍ؟ پروردگار کائناتن چھِ ملک کٔرمٕتۍ پٲدٕ، ملائکہ پٲدٕ کٔرمٕتۍ، فرشتہٕ چھِ اللہ تبارک و تعالیٰ ہن پٲدٕ کٔرمٕتۍ زٔمیٖنس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ اللہ تبارک و تعالیٰ ہن یِم ملک زٔمیٖنس پٮ۪ٹھ پٲدٕ کٔرۍ، مگر بیان کوٚر جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن۔ اللہ اکبر، دوٚپُن، یِم ہا بنٲے پروردگار کائناتن نوٗرٕ پٮ۪ٹھ۔ یِم بنٲے پروردگار کائناتن نوٗرس۔ یِم آیہِ نارس بناونہٕ، نہ، نہ، یِم آیہِ نوٗرس بناونہٕ، یِم آیہِ میٚژِ بناونہٕ، یِم آیہِ نوٗرس بناونہٕ۔ اللہ اکبر۔ اہن حظ، سانہِ محبوب صلی اللہ تعالیٰ علیہ وسلم دوٚپُن، مگر یِم ہا چھِ زٔمیٖن پٮ۪ٹھ یِوان یا جمعہ دۄہ یا جمعہٕکۍ شب۔ یِم چھِ زٔمیٖنَس پٮ۪ٹھ یِوان یا جمعہ دۄہ یا جمعہ رات، یعنی جمعہ دۄہ، یعنی جمعہ کہِ رٲژ منٛز، جمعہ کِس شبس منٛز۔ اہن حظ، سانہِ محبوب صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُن، ژےٚ چھُیا معلوم، یِم ما چھِ جمعہ دۄہ یِوان یا جمعہ رٲژ ما یِوان یا جمعہ شب ما یِوان؟ اَنو سٲنۍ محبوب صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُن، یِہنٛدٮ۪ن اَتھن منٛز چھُ آسان سۄنہٕ سُنٛد قلم۔ ؤنِو۔ یِہنٛدٮ۪ن اَتھن منٛز چھُ آسان سۄنہٕ سُنٛد قلم، مگر چانہِ ہُنٛد دوات، یعنی کہ مِل، یعنی چانہِ ہٕنٛز۔ کتھ چھُوا توجہ کٔرِو؟ قلم کمیُک؟ سۄنہٕ سُنٛد۔ مِل کمِچ؟ چانہِ ہٕنٛز۔ اہن حض یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، نوٗرُک چھُکھ آسان کاغذ سۭتۍ۔ ؤنِو سا یا رسول اللہ۔ ہے، یِمن حض چھُ آسان سۄنہٕ سُنٛد قلم چانہِ ہُنٛد مِل سۭتۍ، مگر کاغذ حض چھُکھ آسان نوٗرُک۔ اللہ اکبر۔ اہن حض سانہِ محبوب دوٚپُن، مگر یِوان چھِ شبِ جمعہ منٛز یا چھِ یِوان جمعہ دۄہ۔ اہن حض سانہِ محبوب صلی اللہ علیہ وسلم دوٚپُن، سۄنہٕ سٕنٛدِ قلمہٕ سۭتۍ، چانہِ ہِنٛدِ مِلہِ سۭتۍ نوٗرٕ کِس کاغذس پٮ۪ٹھ چھِ یِم أمِس لیکھِتھ دِوان، یارا، ژےٚ پوٚرُتھ درود رسول کریمس، رٹ سا، یہِ چھُے کاغذس پٮ۪ٹھ لیکھِتھ دِوان سۄنہٕ سٕنٛدِ قلمہٕ سۭتۍ، چانہِ ہِنٛدِ مِلہِ سۭتۍ نوٗرٕ کِس کاغذس پٮ۪ٹھ چھِ اَمِکۍ ثواب ژےٚ ملک لیکھِتھ دِوان۔ یہِ نہ چھِ أسۍ پانے دِوان کینٛہہ، یہِ چھُ اَسہِ حُکم ذاتِ پاکہِ حضرتِ اللہ۔ ہو نماز آ پوٚرُتھ، مگر ملک نہ چھِ دِوان نمازِ ہُنٛد جزا لیکھِتھ۔ ہاے ثواب بنیوکھ، مگر حجُک ثواب نہ آوٕے کاغذس پٮ۪ٹھ لیکھنہٕ دِنہٕ، زکاتُک ثواب نہ آوٕے دِنہٕ، کُنہِ عبادتُک ثواب نہ دیُتُے یِمو ملکو، مگر سۄنہٕ سٕنٛدِ قلمہٕ سۭتۍ، چانہِ ہِنٛدِ مِلہِ دوات سۭتۍ، اور اَمہِ نوٗرٕ کِس کاغذس پٮ۪ٹھ چھِ دپان، وَلہٕ دروٗدا پٔرِتھ شب خٲنی شب جمعس منٛز یا جمعہ کِس دۄہس پٮ۪ٹھ آ کٔرِتھ دروٗد خٲنیا، یِم حض چھِ رۄب سٕنٛدۍ ملک، یِمن دروٗدن ہُنٛد جزا دِوان ژےٚ اَتھ نوٗرٲنی کاغذس پٮ۪ٹھ لیکھِتھ۔ لکھاوٕنۍ دروٗد۔ کیٛاہ وَنہٕ بڑِ پہمتھ؟ زا دروٗد پَر۔ شام پتہٕ دِ 5 منٹ، 10 منٹ چھِ تیٚلہِ ماتَن لگان، بیٚہہ وَنَس۔ أتی حض دروٗد اَتھ سوزان رسول کریٖمس۔ رٲضۍ گژھِ نبی، رٲضۍ گژھِ ذاتِ پاکہِ حضرتِ۔ اللہ۔ تُہۍ چھا مےٚ کُن سٲری؟ ؤنِو سٲری یا رسول اللہ۔ ؤنِو محمد صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ تو کم زدہ دیو صدا زدینی مدا۔ پان بوزان چھُے رسول خدا۔ اللہ صلی علیک یا رسول اللہ۔ اللہ بڑی بڑی سانہِ ذمہٕ وٲری یا رسول اللہ، سون کر حال چار یا رسول اللہ۔ اللہ صلی علیک یا رسول اللہ۔ ولہٕ میانہِ جوان، میانہِ بزرگ، بن ذکر کرن وول جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تلا درود خوان بن أمِس ٹاٹھِس پیغمبرس حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یاد بُزِ، یاد تھٲوزِ میانہِ جوانا، گۄڈٕ بوز حدیث مبارک بیان کوٚر حضرت محمد رسول اللہ۔ تُہۍ چھا مےٚ کُن سٲری؟ یَتھ قیامتُک دۄہ آسہِ پَتہٕ پَرُن برٛونٛہہ۔ 50,000 ؤرِیَن برابر آسہِ۔ اَتہِ کیٛاہ کَرَکھ؟ لہذا سامان تھاو سوٗزِتھ۔ ؤنِو زور ہے، سامان تھٲیِو۔ وٕچھِو بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ دوٚپُن،